آداب ناظرین، خبرنامُک أزیُک شُمار ہیٚتھ چھُس بہٕ تُہنٛدِس خدمتس منٛز ریاض احمد حٲضِر۔ خبرنامہٕ تۄہہِ تام واتناونس منٛز چھِ اَسہِ سۭتۍ تعاوُن کران لذت مسالہٕ۔ پیش چھےٚ خبرٕ تفصیٖل سان۔ سینئر وکیل بابر قادری سٕنٛدِس قتل معاملس پھیُر دِتھ آیہِ پولیسہٕ طرفہٕ بار ایسوسیشنہِ ہٕنٛدۍ سٲبق صدر میاں عبدالقیوم حراستس منٛز نِنہٕ۔ یہِ کتھ چھےٚ باوٕنۍ لایق زِ بابر قادری آیہِ ؤری 2020 منٛز شامچہِ 6:30 بجہِ 22 ستمبر کہِ دۄہ نامعلوم بندوق بردارو طرفہٕ گوٗلۍ لٲوِتھ جاں بحق کرنہٕ۔ تہٕ اتھ سلسلس منٛز آیہِ تحقیقاتی ایجنسی طرفہٕ از دُبارٕ پھیُر دِتھ میاں قیوم حراستس منٛز نِتھ تفتیش کرنہٕ، ییٚلہِ زن اتھ معاملس منٛز یِنہٕ وٲلِس وقتس منٛز ذرایعو مُطٲبق کینٛژن ہٕنٛز گرفتٲری تہِ سپدٕنۍ متوقع چھےٚ۔ یہِ چھےٚ ساروی کھۄتہٕ بٔڑ خبر، یتھ منٛز میاں عبدالقیوم، یِم بار ایسوسیشنہِ ہٕنٛدۍ سٲبق صدر ٲسۍ، آیہِ فی الحال ابتدٲیی تفتیش باپتھ حراستس منٛز نِتھ مزید کاروٲیی تہِ تیز کرنہٕ۔ یپٲرۍ چھےٚ یہِ کتھ تہِ باوٕنۍ لایق زِ پولیسہٕ طرفہٕ اوس تمہِ وِزِ لشکر طیبہ ملیٹنٹ تنظیٖمہِ ہُنٛد اتھٕ اتھ منٛز شٲمِل آسنُک دعوٕ کوٚرمُت، ییٚمہِ پتہٕ ؤری 2021 منٛز ملوث ملیٹنٹ أکِس جھڑپہِ دوران مارنہٕ آو۔ سرینگرٕ کِس بوہرِ کدل علاقس منٛز راتھ نارٕ کِس أکِس وٲرداتس منٛز سپٕدمٕتہِ نۄقصانُک جٲیزٕ ہٮ۪نہٕ کہِ غرضہٕ کوٚر میٖرویزِ کشمیر مولوی محمد عمر فاروقن علاقُک دورٕ، یتھ دوران تِمو مُتٲثرٕ عیالن سۭتۍ کتھ باتھ کٔرِتھ تِمن ہٕنٛز خبر اتر ہیٚژ۔ یہِ کتھ چھےٚ باوٕنۍ لایق زِ راتھ سپٕدمٕتہِ نارٕ کِس وٲرداتس منٛز چھےٚ اکھ قدیمی جامع مسجد سان اکہِ درجن کھۄتہٕ زیادٕ رہٲیشی مکان تہٕ دُکان تہِ نارٕ بُزۍ سپٕدمٕتۍ۔ تاہم چھُ میٖرویزن دورس دوران محلہٕ کمیٹی پٮ۪ٹھ زور دیُتمُت زِ تِم گژھن یِتھٮ۪ن عیالن امداد کرنہٕ باپتھ باضٲبطہٕ اکاؤنٹ کھوٗلِتھ سُہ پرٛٮ۪تھ کٲنٛسہِ سوزٕنۍ، ییٚمہِ پتہٕ کانٛہہ تہِ بہتر رقم جمع سپدِتھ یِتھٮ۪ن عیالن ہٕنٛز روزنٕچ سبیل تہِ مُمکِن سپدِ۔ काफ़ी ज़्यादा माली नुकसान हुआ है। अल्लाह ताला का शुक्र है कि जानी नुकसान नहीं हुआ है, तो उसके लिए हम अल्लाह तबारक व तआला का शुक्रिया अदा करते हैं। लेकिन जाहिर सी बात है कि बहुत बड़ा धचका पहुंचा है इस शहर ख़ास को। ये एक कमर्शियल इदारा था, इसके साथ साथ आपने देखा कि तारीख़ी मस्जिद जो है हमारी, वो भी बिल्कुल खाकस्तर हो गई है। तो ये बहरहाल एक आजमाइश है अल्लाह ताला की तरफ से। हम सबको हिम्मत करनी है, हौसला करना है। जब मैं यहाँ पे मोहल्ले वालों को भी ये कह रहा था कि ये लोग कमेटी बनाएं, उस कमेटी के साथ इंशाअल्लाह हम सब तआवुन करेंगे। ये जो मोहल्ला नज़र आतिश हुआ है, इंशाअल्लाह इसको फिर से खड़ा करेंगे। मस्जिद के हवाले से भी इंशाअल्लाह इंतज़ामिया जो है इस मस्जिद की, बहरहाल उनकी कोताही है, क्योंकि इन्होंने कई बार मोहल्ले के ज़िम्मेदारों ने उनसे कहा कि जो इंतज़ामिया है उसको ज़रा दुरुस्त करें, ये इस बात को यकीनी बनाएं, क्योंकि पिछले साल भी जो सानिहा यहाँ पेश आया, वो भी इसी का शाखसाना था। इसलिए अब हमें इस बहरहाल अब जो हुआ वो हुआ, लेकिन अब हमें इसके लिए कोशिश करनी है कि हम सबको आगे आना है। मैं अपील करूँगा आपके चैनल्स के तवस्सुत से कि जूँ ही यहाँ पे मोहल्ला कमेटी कोई अकाउंट नंबर हमें देगी, उसमें सब लोग अपना तआवुन दें, जो ख़ासकर जो हमारा जो पढ़ा लिखा तबका है, जो हमारा बिज़नेस तबका है, वो सब सामने आएँ और इनकी मदद करें, इनकी मुआवनत करें, ताकि ये इंशाअल्लाह अपने पैरों पे खड़ा हो सके। प्रशासन की भी जिम्मेदारी, हुकूमत की जिम्मेदारी है कि उनकी भी भरपूर मदद करे। और सबसे पहले कि तो इसका ये पता चलना चाहिए कि वजह क्या है सच में। ये जो आग निकली है, ये आज आग कैसे इतनी जो है वो फैल गई। अगरचे हमें इस बात का एहसास है कि ये बहुत ही गुंजान आबादी का इलाका है, कुछ शिकायतें ज़रूर आई हैं, फायर डिपार्टमेंट की थोड़ा लेट हो गया, पानी नहीं था। امرناتھ یاترا کِس سلسلس منٛز آیہِ ایل جی منوج سنہا سٕنٛدِ طرفہٕ گاندربل کہِ بالتل گٔژھِتھ یاترین ہٕنٛدِ باپتھ تیار کرنہٕ آمتہِ یاترا بیس کیمپُک باضٲبطہٕ دٔسلابہٕ کرنہٕ۔ اتھ سلسلس منٛز آو اتہِ موجود یاترین ہٕنٛدِ باپتھ سہوٗلژن ہُنٛد تہِ جٲیزٕ ہٮ۪نہٕ، ییٚلہِ زن اتھ بیس کیمپس منٛز 100 بیڈ دٔستیاب تھٲوِتھ یاترین ہٕنٛدِ روزنٕچ سہوٗلیت آیتن روزِ۔ دورس دوران ٲسۍ تِمن ہمراہ ڈائریکٹر ہیلتھ سروسز کشمیر ڈاکٹر مشتاق احمدس سان دوٚیِم انتظامیہ تہِ موجود۔ امرناتھ یاترا کِس سلسلس منٛز یاترین ہٕنٛدِ روزنہٕ تہٕ کھٮ۪ن چٮ۪نہٕ باپتھ تمام سہوٗلژٕ آیتن تھاونہٕ کہِ حوالہٕ چھےٚ از کل بالتل سۄنہٕ مرگہِ منٛز کٲم زورن پٮ۪ٹھ جٲری۔ تہٕ اتھ سلسلس منٛز چھِ اتہِ یاترین ہٕنٛدِ روزنہٕ باپتھ should تہِ تیار کرنہٕ یِوان، ییٚلہِ زن اتہِ موجود یاترین ہُنٛد ونُن چھُ زِ انتظامیہ طرفہٕ چھِ تِمن ہٕنٛدِ باپتھ پرٛٮ۪تھ کانٛہہ سہوٗلیت آیتن تھاونٕچ کوٗشش بدستوٗر جٲری، تہٕ تِمن چھےٚ وۄمید زِ یاتراہس دوران سپدِ مزید انتظامات تِہنٛدِ باپتھ اتہِ آیتن۔ चल रही हैं और प्रशासन हमारा पूरा साथ दे रहा है। पुलिस की बहुत ईमानदारी है, बहुत तरीके से सिस्टम से काम करा रहे हैं, बहुत अच्छी व्यवस्था है, कोई हमें दिक्कत नहीं आ रही, कोई दिक्कत नहीं, कोई रुकावट भी नहीं आ रही काम की। अभी हम अपने भंडारे के लिए, बेस कैंप के लिए शेड तैयार कर रहे हैं, जिसके अंदर हम अपना राशन की व्यवस्था कर सकें, क्योंकि हमारे पास सामान बहुत ज्यादा है, उसके लिए हम शेड गोदाम तैयार कर रहे हैं। हमारा बेस कैंप तैयार हो रहा है, यात्रियों के यहाँ ठहरने के लिए भी व्यवस्था कर देंगे थोड़ी बहुत ही, जितने आज लोग चाहेंगे। नहीं तो हमारे जो लोग आते हैं उनके लिए तो है ही है। सारा यहाँ माल डंप करेंगे और ऊपर यात्रा जाएगी, वहाँ भी ऊपर कल ऊपर शेड लगाने के लिए चले जाएंगे। पूरी तरह हमारी तरफ से पूरी तैयारी है। अच्छा है और मौसम भी खुला हुआ है और तैयारी भी हमारी जोर शोरों से चल रही है और हम 2 से 3 दिन में यहाँ पर तैयारी पूरी कर लेंगे। बस हमें 29 तारीख का इंतजार है कि कब भोले बाबा के भक्त श्रद्धालु جوٚمہِ پٮ۪ٹھٕ ویشنو دیوی کٹرا تام گژھن والٮ۪ن یاترین ہٕنٛدِ سہوٗلت باپتھ ہیلی کاپٹر سروس شروع کرنُک دٔسلابہٕ کٔرِتھ آیہِ ویشنو دیوی بورڈٕکۍ CEO Anshul Garg سٕنٛدِ طرفہٕ بورڈ طرفہٕ وننہٕ زِ بورڈ طرفہٕ چھِ یاترا نظرِ تل تھٲوِتھ ہیلی کاپٹر سروس شروع کرنہٕ آمٕژ، یُتھ مقٲمی تہٕ مُلکی یاتری کُنہِ تہِ پریشٲنی ورٲے اور گٔژھِتھ ہٮ۪کن۔ اتھ سلسلس منٛز کتھ کٔرِتھ ووٚن انشول گرگن زِ فی الحال آیہِ دۄن فیزن ہٕنٛز سروس اور تام شروع کرنہٕ، یِمن ہٕنٛز کرایہِ اکہِ دۄہ باپتھ 35,000 رۄپیہِ تھاونہٕ آیہِ، ییٚلہِ زن دۄن دۄہن ہٕنٛدِ باپتھ 60,000 رۄپیہِ مُقرر تھاونہٕ آیہِ، یِمن منٛز ہیلی پیڈ، یُن گژھُن، کھٮ۪ن چٮ۪ن تہٕ دوٚیِم سہوٗلژ یاترین ہٕنٛدِ باپتھ آیتن روزن۔ माता वैष्णो देवी श्राइन बोर्ड की ओर से आज की जो पहली जम्मू पंछी यात्री सेवा से जो लोग हमारे पास पहुंचे हैं, उन सभी के लिए बहुत बहुत बधाई और शुभकामनाएं। और जैसा कि आपने कहा कि बोर्ड की तरफ से हमेशा ही प्रयास रहता है कि यात्री सुविधाओं को और बेहतर किया जा सके, और बहुत से हमारे यात्री, खास करके जो दूर के इलाकों से आते हैं या विदेश से आते हैं, उनके लिए समय की कमी होने की वजह से कई बार उनकी तरफ से ऐसा फीडबैक आया था कि जम्मू से भवन की डायरेक्ट हेली सेवा, और जिसके अंदर दर्शन की सुविधा भी रहे, भैरव जी के दर्शन भी रहें और वापसी की सुविधा भी उसके अंदर इंक्लूडेड हो, ताकि कम से कम समय में वो माता रानी के दर्शन कर वापस लौट सके। उसी दिशा में माननीय अध्यक्ष महोदय की डायरेक्शंस पर हमने ये सेवा शुरू की है। और पहली जो हमारी कोशिश है पायलट बेसिस पर, उसके अंदर हम दो सॉर्टी सेम डे रिटर्न वाली, ताकि सुबह यात्री आकर शाम को वापस लौट सके, और दूसरे पैकेज जो नेक्स्ट डे रिटर्न वाला है, जिसके अंदर वो SSVP, जो हमारी श्रद्धा सुमन विशेष पूजन है, उसकी सेवा का लाभ और भवन पर अकोमोडेशन का लाभ भी ले सकते हैं। सर, ऐसा है कि इस सुविधा के अंदर ही एक एडिशनल कंपोनेंट है कि जो शुरू की सुबह की सॉर्टी रहती है, उसके अंदर कटरा या सरली हेलीपैड जिसको हम कहते हैं, सरली हेलीपैड से पंछी की सुविधा, और लास्ट वाली जो सॉर्टी रहेगी उसमें पंछी से सरली की सुविधा। तो दो दो सॉर्टीज़ दिन में यात्रियों के लिए इस स्पेशल सेक्टर पर अवेलेबल रहेंगी। और जैसे ही हमारी इस जम्मू भवन सेवा का रिस्पॉन्स रहता है कुछ आगे आने वाले महीनों में। ناظریٖن، خبرنامُک سلسلہٕ روزِ جٲری۔ ییٚتٮ۪تھ نِمو تجٲرتی وقفہٕ، تۄہہِ سۭتۍ سپدِ بیٚیہِ مُلاقات۔ تُہۍ روٗزِو وٕچھان وائس ٹیلی ویژن اردو۔ और भी खूबसूरत लगती है जब हाथों में होता है प्याला ब्लैक मस्ती चाय का। ताजगी ऐसी कि हर लबों पे मुस्कान लाए, कड़क इतनी कि हर सुबह बेहतर नहीं, बेहतरीन हो जाए। कश्मीर के असली चाय के दीवाने पीते हैं सिर्फ ब्लैक मस्ती चाय। आप भी पीजिए। Selection of each stalk of chili one by one by hand makes Athwar chili most refined. Turmeric is handpicked. Every aroma of fennel is preserved. The intense sorting and cleaning makes the Athwar spices the best. Athwar spices keep your family away from any kind of adulteration, and we make sure your health is important for us. Fill your kitchen with Athwar spices and keep your family in best health and taste. जो लाए तेजपन हर एक निवाले में और मिर्च जो बनता है लज्जत के विश्वास और प्यार से। लज्जत का रेड चिली पाउडर जो लाए हर जायके में एक गजब सा तीखापन और बढ़ाए खाने का स्वाद दुगना। आज ही ले आइए लज्जत का रेड चिली पाउडर। ناظرین، خبرنامس منٛز تُہُنٛد دُبارٕ خٲر مقدم۔ پیش چھےٚ مزید خبرٕ۔ ضلع بنڈپوٗرۍ کہِ گُریز علاقس منٛز گرامین بینک طرفہٕ لوٗکن ہٕنٛدٮ۪ن رۄپین مبینہ طور خورد برد کرنہٕ کہِ معاملس خلاف کوٚر لوٗکو آز سڑکن پٮ۪ٹھ نیٖرِتھ احتجاج، یتھ دوران تِمو نعرٕ بٲزی کٔرِتھ الزام لوو زِ یوٚدوَے ؤری 2022 منٛز گرامین بینک طرفہٕ لوٗکن ہٕنٛدٮ۪ن رۄپین خورد برد کرنُک معاملہٕ پیش یِتھ پولیس تھانس منٛز تہِ کیس درج کرنہٕ آو، تاہم چھُنہٕ اتھ معاملس منٛز از تام لوٗکن انصاف فراہم کرنہٕ باپتھ کانٛہہ تہِ سنجیدٕ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ تِمن رنگہٕ رنگہٕ ذہنی پریشٲنی تُلنہِ چھےٚ پٮ۪وان۔ اتھ سلسلس منٛز چھےٚ مظٲہرینو ایل جی انتظامیہس مداخلتٕچ اپیل کٔرمٕژ۔ اتھ موقعس پٮ۪ٹھ آیہِ پولیس طرفہٕ مداخلت کٔرِتھ تِمن ہٕنٛز یقین دہانی کرنہٕ، ییٚمہِ پتہٕ تِم منتشر سپٕدۍ۔ حساب سے it's very unfortunate کہ 2022 میں جو ہے ایک اسکیم جو ہے سامنے آ گیا، لوگوں کا اسکیم جو ہے سامنے آ، گرامین بینک کا اسکیم ہے، جو لوگوں نے پیسے بھرے تھے۔ وہاں پہ جب لوگ گرامین بینک میں جاتے تھے پیسے نکالنے کے، تو وہاں پہ پیسے تھے ہی نہیں، وہاں پہ لوگوں کے پیسے تھے، لوگوں نے یہ کرائی اٹھائی کہ ہوا کیا ہے۔ تو 2022 جنوری، 29 جنوری کو جو ہے پولیس پہ ہم نے ایک FIR، یہ جو ہے کمپلینٹ جو ہے درج کی اور وہاں پہ FIR ہو گیا اس کا۔ تو اس کے بعد سے، تب سے ابھی تک تحقیقات جاری ہے، لیکن ابھی تک کوئی انصاف نہیں ملا ان کو، جنہوں نے بارڈر پہ کام کر کے، مزدوری کر کے، کوئی بھی جمع پونجی جو ابھی تک جمع کی تھی غریب لوگوں نے، تو 1 کروڑ 30 لاکھ کے قریب جو ہے پیسہ جو ہے گھپلا جو ہے ان ملازموں نے کیا ہوا ہے وہاں پہ گرامین بینک میں۔ ابھی تک اس کا کوئی اتا پتہ نہیں۔ ہم پچھلے 2-3 سال سے اس کے چکر کھا رہے ہیں، لیکن گرامین بینک کے جو چیئرمین جو ہے وہ بار بار ہمیں نچا رہے ہیں۔ وہ بول رہے آج ہوگا، کل ہوگا، 10 دن میں ہوگا، 5 دن ہو، لیکن ابھی تک کوئی انصاف ہمیں، ہم انصاف چاہتے ہیں ہم۔ ضلع راجوری ہٕنٛدِ منی سیکریٹریٹ چہِ تعمیٖری کٲم اڈلیٚچ آسنُک الزام لٲوِتھ چھےٚ علاقہٕ کیو لوٗکو خدشہٕ بوومُت زِ یوٚدوَے کانگریس تہٕ PDP رلہٕ مِلہٕ سرکارس دوران اتہِ ہنا تعمیٖری کٲم دردس نِنہٕ آیہِ، تاہم ؤری واد گُزرنس سۭتۍ مُختٔلِف سرکار تہِ بارسس یِنہٕ باوجوٗد چھُنہٕ منی سیکریٹریٹ مُکمل سپدان۔ اتھ سلسلس منٛز چھُ یہِ تہِ الزام زِ 1.5 کرور رۄپیہِ واگُزار سپدنہٕ باوجوٗد چھنہٕ اتھ پٮ۪ٹھ کانٛہہ تہِ تِژھ تعمیٖری کٲم کرنہٕ آمٕژ، ییٚلہِ زن منی سیکریٹریٹُک ناو شاید انتظامیہس مٔشتٕے گژھنہٕ سۭتۍ اتہِ روزن والٮ۪ن لوٗکن تہِ زن تہِ تسلا چھےٚ گٔمٕتۍ۔ اتھ سلسلس منٛز چھِ علاقہٕ کیو لوٗکو ایل جی انتظامیہس مداخلتٕچ اپیل کٔرمٕژ۔ اعلیٰ کمان جو ہے، مرکزی جو ہے، یہاں جموں کشمیر کی اعلیٰ کمان، اس میں یہ پورا جو ہے وہ طے ہو گیا تھا کہ منی سیکریٹریٹ کو جو قائم کرنا ہے وہ یہاں رجوری کے سینٹر میں کرنا ہے، کیونکہ سینٹر میں ایزی اپروچ ہوتی ہے لوگوں کے آنے کی۔ چاہے اگر پیرافریکلی ہم دیکھیں، چاہے وہ کوئی نشہرے کا ہو یا پھر کہیں ادھر درحال کا ہو، اس سائیڈ سے بدل کا ہو، ادھر سائیڈ سے بیجی تک جو لوگ ہیں، تاکہ یہ چاروں طرف سے اگر ہم دیکھیں گے تو لوگوں کا جو ایک سینٹر بنتا ہے وہ رجوری بنتا ہے۔ تو جو اس چیز کو لے کے جو ہے کافی جدوجہد ہوئی، تو فائنلی جو ہے ایک بات پر جو ہے وہ متفق ہوئے کہ جو یہاں کا جو DC office کا ایریا ہے، جس میں ڈپٹی کمشنر کا آفس آتا ہے یا اور PWD کے آفسز ہیں یا کوارٹرز ہیں، تو اس چیز کو لے کر سب لوگوں نے جو ہے حامی بھری تھی کہ منی سیکریٹریٹ جو ہے اس جگہ بنایا جائے گا، اور اس میں ملوث یہاں کے اسٹیک ہولڈر بھی تھے اور یہاں کی جو جموں کشمیر کی اعلیٰ کمان جو ہے، اتھارٹیز ہیں، ان کی بھی تھی۔ اب نہ جانے کیا بات ہے، کوئی سمجھ نہیں آ رہی، کیا سازش ہے یا پتہ نہیں کچھ لوگوں کا یا پولیٹیکل، میں آپ نے بہت اچھا مدعا جو ہے اس کو چنا ہے۔ جہاں تک منی سیکریٹریٹ کا سوال ہے، یہ رجوری کے لوگوں کی بہت لانگ پینڈنگ ڈیمانڈ ہے، بڑی دیرینہ مانگ ہے۔ یہ بہت پہلے سینکشن ہوا ایک پروجیکٹ ہے، جس کا باقاعدہ آغاز کیا گیا تھا اور غالباً کروڑ، 1.5 کروڑ روپے سے اوپر جو ہے اس پر خرچ بھی کیا جا چکا تھا۔ جگہ لوکیٹ کر کے درالی پل کے ساتھ ڈائٹ کے سامنے اس کی تعمیر کا کام شروع کر دیا گیا تھا، لیکن نہ جانے کن وجوہات کی بنا پر، سیاسی کشمکش تھی یا کوئی اور معاملہ تھا، اس بنا پر یہ پروجیکٹ جو ہے سیاسی سوپرٕ کہِ غوثیہ کالونی منٛز کھٮ۪ن چٮ۪نہٕ باپتھ درکار صاف آبٕچ سہوٗلیت دٔستیاب نہ آسنٕچہِ شِکایتہِ مُتعلِق وائس ٹیلی ویژن چینلہِ پٮ۪ٹھ نشر خبرِ ہُنٛد آو تَمہِ وِزِ اثر لبنہٕ، ییٚلہِ چیف میڈیکل آفیسر سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ غوثیہ کالونی منٛز بچن ہٕنٛدِ خوٗنٕکۍ نموٗنہٕ حٲصِل کرنہٕ باپتھ ٹیٖم سوزنہٕ آیہِ۔ یہِ کتھ چھےٚ باوٕنۍ لایق زِ اتہِ چھِ مُختٔلِف بچن منٛز ناقٲبلِ استعمال آب آسنہٕ کِنۍ کامبے ہِش بٮ۪مارِ وژھمژٕ، ییٚمہِ کِنۍ لوٗکھ رنٛگہٕ رنٛگہٕ ذہنی پریشٲنی ہٕنٛدۍ شِکار سپدنہٕ پتہٕ وائس ٹیلی ویژن چینلہِ پٮ۪ٹھ نیوز نشر کٔرِتھ انتظامیہس اقدامات تُلنہٕ باپتھ اپیل تہِ کرنہٕ آیہِ۔ تاہم اور ڈاکٹرن ہٕنٛز ٹیٖم سوٗزِتھ چھےٚ اتہِ روزن والٮ۪ن لوٗکن منٛز کُنہِ حدس تام آش زن تہِ پٲدٕ گٔمٕژ، ییٚلہِ زن امہِ ٹیٖمہِ ہُنٛد ڈاکٹرو نموٗنن ہُنٛد جانچ کٔرِتھ تِمن ضروٗری تدابیٖر اپناونس پٮ۪ٹھ تہِ زور دِنہٕ آو۔ میرا نام ڈاکٹر جاوید ہے۔ یہ جو ویڈیو کلپ ہے، اس ٹائم میڈیا بائٹ ہے، یہ کل کے ریسپانس کا ہے، جو ہمارے یہاں جو لوکیلٹی میں غوثیہ کالونی ہے، وہاں ہیپاٹائٹس کا آؤٹ بریک ہوا، یوزولی جس کو جانڈس بولتے ہیں یوزولی۔ وہاں پر جو اس کا جو کل وہ ریسپانس آیا تھا، وہاں پر وہ کچھ کافی سارے بچوں کو جانڈس ہوا تھا۔ اسی کے لیے آج وہاں CMO office سے ہماری ڈسٹرکٹ سرویلنس یونٹ جو ایک ٹیم ہوتی ہے، وہ انٹیگریٹڈ ڈیزیز سرویلنس پروگرام کرتی ہے، جو یہ جو نوٹیفائیبل ڈیزیزز ہوتی ہے، کمیونیکیبل ڈیزیز ہوتی ہے، ان کے لیے وہاں سے ہم نے ٹیم بھیجی تھی، جو ہم نے وہاں لوکلی میں جا کے وہاں پر جو سیمپلز تھے، کچھ سیمپلز کلیکٹ کیے وہاں پر، مینلی کچھ بلڈ سیمپلز، اور جو وہاں پر انسپیکشن کے دوران جو ہی مطلب وہاں پر ہم نے لوکیلٹی میں دیکھا، وہاں پر جو مین ایشوز ہیں، وہاں پر واٹر سپلائی جو ہے وہاں پر، وہ وہاں پر ٹھیک نہیں ہے۔ ان کا جو سورس آف واٹر ہے وہ ٹھیک نہیں ہے، نہ تو ڈرنکنگ واٹر فیسلٹیز ہیں ان کو، اور نہ ہی وہاں پر جو ان کا ڈرینیج سسٹم ہے وہ انکورڈ، بالکل اوپن ڈرینیج سسٹم ہے۔ یہ خالی وہاں پر نہیں ہے، غوثیہ کالونی میں جو یہ اس ٹائم ایپیڈیمک ہو رہا ہے، آؤٹ بریک ہو رہا ہے جو جانڈس کا، یہ کافی جگہوں پہ ہے سوپور میں۔ یہ یہاں سے تجر ایریا میں بھی ہے، وہاں سے چنکی پورہ سائیڈ سے بھی ہے، اور یہاں زولرا سائیڈ سے بھی ہے، کافی جگہ سے ہی ہے یہ اس ٹائم۔ اس کا چل ہی رہا ہے اس ٹائم، موسٹلی واٹر بورن ڈیزیز ہوتا ہے۔ اب مینلی وہاں پر جو ایشو ہے وہ سینیٹیشن کا ہے۔ ریسٹ وہاں پر جو گروپ آف سرٹن پاپولیشن ہے، وہاں پر پانچ چھ گھر جو ہے، ان کا جو یہ ڈرینیج سسٹم ہے، ان کے ویلز جو ہے وہ بہت کلوز ہے اس ڈرینیج سسٹم کے۔ اوپن ڈرینیج سسٹم ہے، وہ اسٹیگنیٹڈ واٹر ہے، وہاں پر پانی رکا ہوا ہے موسٹلی، وہاں پر ڈرینیج سسٹم اتنا پراپرلی ہے نہیں۔ یہ جو پانی ہے وہاں پر یہ ویلز میں جاتا ہے، ان کا پھر وہی وہ پانی ایسے ہی ڈرنکنگ واٹر میں بھی یوز کرتے ہیں، وہ پانی پیتے بھی، اسی سے دھوتے بھی ہے، کھاتے بھی ہے۔ اب ہم نے یوزولی وہاں پر جو سیمپلز لے لیے، اب ان کا دیکھتے ہیں ان میں کیا رپورٹ آتی ہے۔ ہم گئے تھے انسپیکشن میں، ان کو ہم نے اتنا الیبوریٹ کیا، مطلب کیا کرنا، کیا چیزیں اس کے لیے پریکاشنز اس میں یوزولی یہی۔ ضلع ڈوڈا کہِ دیسا بیمنا علاقس منٛز سپٕدۍ سڑکہِ ہٕنٛدِس أکِس حٲدثس منٛز تَمہِ وِزِ دۄن خوتوٗنن سان ترٛےٚ نفر زخمی، ییٚلہِ باگوا پٮ۪ٹھٕ دیسا علاقس کُن گژھن واجیٚنۍ اکھ گٲڑۍ ڈرائیور سٕنٛدِ قوبوٗ نِش ڈٔلِتھ سیوٚدِ سیوٚد خایہِ منٛز لاینہٕ آیہِ، یَتھ منٛز موجوٗد اَکے گرٕکۍ ترٛےٚ نفر چھۄکہٕ دٔرۍ سپدنہٕ پتہٕ مقٲمی لوٗکن سان پولیسہٕ طرفہٕ بروقت کاروٲیی کٔرِتھ تِم نزدیٖکی ہسپتال علاج باپتھ واتناونہٕ آیہِ، ییٚتہِ تِمن ہُنٛد ابتدٲیی مرہم کٔرِتھ تِم مزید علاج باپتھ گورنمنٹ میڈیکل کالج جوم روانہٕ کرنہٕ آیہِ، ییٚتہِ تِمن ہُنٛد علاج ٲخری اطلاع واتنس تام جٲری اوس۔ پُلسن چھُ معاملس منٛز کیس درٕج کوٚرمُت۔ جی، آج ایک ایکسیڈنٹ ہوا تھا جس میں تین لوگ یہاں پہ کریٹیکلی انجریڈ لائے گئے تھے۔ ان میں ایک عنایت اللہ تھا، شاہینہ بیگم تھی اور شمشادہ بیگم تھی۔ تینوں پیشنٹ کریٹیکل تھے اور ان کو انٹوبیشن اور فرسٹ ایڈ دینے کے بعد ہمارے سرجن ڈاکٹر الطاف نے ان کو دیکھا تھا اور ہم نے ان کو 108 ایمبولینس میں تینوں پیشنٹوں کو میڈیکل کالج جموں ریفر کیا۔ ایڈمنسٹریشن نے ہمیں کہا تھا کہ چاپر کی ریکوزیشن ان تینوں پیشنٹس کی دے دو۔ ہم نے ایڈمنسٹریشن کو ان کی ریکوزیشن دے دی تھی، شاید اس کی کلیئرنس نہیں آئی چاپر کی، تو اس لیے ہم نے ان کو 108 پہ اب کریٹیکل کیئر ALS ambulance ہے، اس پہ ہم نے ان کو میڈیکل کالج جموں ریفر کیا۔ سر، دونوں کو، تینوں پیشنٹس کو ہیڈ انجری ہے اور چیسٹ میں بھی ٹراما ہے ان کو، فریکچر اور ملٹیپل انجریز ہیں۔ تینوں پیشنٹس کریٹیکل ہیں۔ پیشنٹس کے لیے جتنا جلدی جموں پہنچ سکتے تھے تو ایئر لفٹ اگر ہو جاتا تو جلدی پیشنٹ پہنچ جاتے، لیکن تب بھی ہم نے 108 پہ ان کو ریفر کیا ہے، تو 3 گھنٹے میں تقریباً میڈیکل کالج جموں پہنچ جائیں گے۔ ایکچولی کریٹیکل پیشنٹس ہیں تو ان کا پروگنوسس کچھ ایکسپلین نہیں کیا جا سکتا، تینوں پیشنٹ کریٹیکل تھے۔ ناظرین، خبرنامُک سلسلہٕ روزِ جٲری۔ ییٚتٮ۪تھ نِمو بیٛاکھ تجٲرتی وقفہٕ۔ تۄہہِ سۭتۍ سپدِ بیٚیہِ مُلاقات۔ تُہۍ روٗزِو وٕچھان وائس ٹیلی ویژن اردو۔ और भी खूबसूरत लगती है जब हाथों में होता है प्याला ब्लैक मस्ती चाय का। ताजगी ऐसी कि हर लबों पे मुस्कान लाए, कड़क इतनी कि हर सुबह बेहतर नहीं, बेहतरीन हो जाए। कश्मीर के असली चाय के दीवाने पीते हैं सिर्फ ब्लैक मस्ती चाय। आप भी पीजिए। हल्दी जिसकी महक और जिसके पीलेपन की चमक, लाते हैं खेतों से सीधा आपके घर लज्जत का हल्दी पाउडर, जो बनता है बेहतरीन कूलिंग ग्राइंडिंग प्रोसेस से, जिसके खाने में जाते ही लोग उंगलियां चाट जाएं। सुनहरा जैसे लज्जत और आपका अटूट विश्वास, लज्जत का हल्दी पाउडर। मटन तो है सबकी फेवरेट, और यही मटन जब बनती है लज्जत के मीट मसाला के साथ, तो मीट का स्वाद लगे जायकेदार हर बार और बढ़ाए लज्जत से आपका प्यार। ناظریٖن، خبرنامس منٛز تُہُنٛد دُبارٕ خٲر مقدم۔ پیش چھےٚ مزید خبرٕ۔ بڈگامہِ کہِ سیودن چک علی خان کیو لوٗکو چھِ شکایت بٲومٕژ زِ علاقس منٛز موجود PHE طرفہٕ نصب کرنہٕ آمژِ پایپہِ منٛز آب نیٖرِتھ ژلنہٕ سۭتۍ چھُ امیُک آب سڑکن پٮ۪ٹھ کھوٚتمُت، ییٚلہِ زن لوٗکن ہٕنٛدِ مُطٲبِق سڑکن پٮ۪ٹھ جمع آب آسنہٕ کِنۍ لوٗکن پھیرنس تھورنس منٛز پریشٲنی بُتھِ چھےٚ سپدان۔ اتھ سلسلس منٛز چھُ لوٗکن الزام زِ متعلقہٕ انتظامیہ سۭتۍ رٲبطہٕ قٲیِم کرنہٕ باوجود چھُنہٕ کانٛہہ تہِ کارگر قدم تُلنہٕ یِوان، ییٚمہِ سۭتۍ لوٗکن ہٕنٛدٮ۪ن مُشکِلن ہُنٛد کانٛہہ چارٕ سپدُن تہِ مُمکِن سپدِ ہا۔ ان سے ریکویسٹ کی تھی PHE والوں سے کہ ہم نے بولا تھا ہماری لیکیج ہے یہاں محلے میں۔ وہ بول رہے ہیں آپ جاؤ ماسٹر پلان کے، یہاں پہ کچھ نمبر دیتے ہیں، وہاں سے بولتے ہیں آپ ان سے رابطہ کرو۔ وہ بولتے ہیں، پھر وہ کال ہی ریسیو نہیں کرتے ہیں، جبکہ ہم کئی بار ان سے ملے ہیں۔ وہ بولتے ہیں ہمارے یہاں سے کچھ بندے بھیجے بھی انہوں نے، وہ بولتے ہیں ہم اس کے ساتھ کچھ چھیڑ چھاڑ نہیں کر سکتے ہیں کیونکہ یہ ماسٹر پلان کا یہ ہے۔ DC administration سے گزارش کرتے ہیں کہ ہمارا مسئلہ حل کیا جائے۔ بہت سارے مطلب نقصان ہمیں جھیلنے پڑے۔ کل ہی ایک گاڑی آئی جس کا شیشہ ابھی بھی یہ ٹرانسفارمر کے اوپر ہے۔ یہ پینے کا پانی ہے، جبکہ یہی ہم پیتے ہیں۔ آگے جاتے ہیں محلوں میں، کئی سارے محلوں میں یہی ہم پیتے ہیں، یہی ضائع ہوتا ہے۔ حلقے گلوان پورہ اور یہِ چھِ ییٚتہِ پایپ ڈیمیج چھِ گٔمٕژ، یَتھ چھِ وَنان چکہِ کالے خان سیودن۔ أسۍ چھِ ایڈمنسٹریشنس گُزٲرِش کران کہِ اَسہِ گٔے واریاہ کال ووٚن اَسہِ یِمن، ییٚتہِ چھِ مین ہول اَسہِ سیمنٹ سڑکہِ پٮ۪ٹھ۔ یہِ وَنیٛاو اَسہِ یِمن تَمہِ ساتہٕ تہِ، ییٚلہِ ماسٹر پلان اوس، تَمہِ ساتہٕ تہِ وَنیٛاو اَسہِ یِمن، یہِ دیٖتو تُہۍ سایڈس۔ یِمو مون نہٕ تَمہِ ساتہٕ۔ پَتہٕ گٔے أسۍ یِمن یور آفِس تہِ بڈگوم، چیف آفِسَس نِش تہِ گٔے أسۍ۔ پَتہٕ گٔے ایگزیکٹو انجینئرس نِش تہِ۔ تِمو دوٚپ آز پگاہ صُبحس کالہٕ، وُنیُک تام ہیوٚک نہٕ یہِ گٔژھِتھ ٹوٹل حظ کِہیٖنۍ۔ نتیٖجہٕ درٛاو کہِ پرُس ترٛووُکھ میکڈم تہٕ یِہُس چھِ یہِ، تُہۍ وٕچھِو پانہٕ تہِ ڈیمیج کۭژاہ چھِ یہِ سڑک گٔمٕژ، کم سے کم فُٹس 400 کم سے کم۔ ضلع بڈگامہِ چہِ مشہوٗر سیاحتی جاے نیل ناگ جاذبِ نظر بناونہٕ باپتھ یوٚدوَے انتظامیہ طرفہٕ کٔہیا قدم تُلنہٕ آمٕتۍ چھِ، تتہِ چھےٚ امہِ حوالہٕ اور یِنہٕ والٮ۪ن لوٗکن ہٕنٛدِ مُطٲبِق مزید قدم تُلنٕچ وقتٕچ ضروٗرت، یُتھ سیاحن ہُنٛد ظۄن نیل ناگس منٛز پھِرِتھ اتہِ کُنہِ حدس تام بے روزگار نوجوانن تہِ روزگارٕچ سبیل سپدٕنۍ مُمکِن سپدِ ہا۔ تاہم چھُ اتہِ موجود سیاحو انتظامیہُک شُکریہ کران ووٚنمُت زِ پٔتمہِ لٹہِ کھۄتہٕ چھےٚ ییٚمہِ ؤریہِ اتہِ کُنہِ حدس تام ڈیولپمنٹ سپٕزمٕژ۔ بات ہے کہ فیسلٹیز بہت ہونی چاہیے ایز اے ٹورسٹ پلیس ہر جگہ، مگر اگر ہم دیکھیں گے 10 سال پیچھے کی بات ہم کریں گے تو یہاں پہ یہ کچھ بھی نہیں تھا۔ تو جیسے کہ میں آج کافی دنوں کے بعد یہاں پہ آیا، بٹ بہت ہی اچھا محسوس ہو رہا ہے۔ یہاں پہ کلیننگ ہے، یہاں پہ پاتھ بھی انہوں نے بنایا ہے، اسٹریٹ لائٹس بھی لگی ہوئی ہے، تو آہستہ آہستہ کام ہمیں دکھ رہا ہے۔ ناظرین، أتھۍ سۭتۍ ووت خبرنامُک یہِ شُمارٕ اند۔ یہِ خبرنامہٕ تۄہہِ تام واتناونس منٛز ٲسۍ اَسہِ سۭتۍ تعاوُن کران لذت مسالہٕ۔ تۄہہِ سۭتۍ سپدِ 8:30 کٲشُر خبرنامہٕ ہٮ۪تھ بیٚیہِ مُلاقات۔ ٲسِن توٚتام اجازت۔ تُہۍ روٗزِو وٕچھان وایس ٹیلی ویژن اردو۔ 8 بجے وٕنکیٚس صنم اعجاز اردو خبرنامہٕ ہٮ۪تھ۔ مےٚ دِیِو اجازت، خۄدایس حوالہٕ۔